اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ محترم محمد الطاف ڈار صاحب اور میرے پیارے عزیزو، بھائیو، بہنو اور بچو، السلام علیکم۔ تۄہہِ چھِ پتہ، 21 جوٗن چھِ سٲرسٕے ورلڈس منٛز یوگا ڈے یِوان مناونہٕ۔ یِتھَے کٔنۍ چھِ سٲنِس ہِندُستانَس منٛز تہِ یہِ یوگا ڈے مناوان۔ آز کوٚر اَسہِ تہِ، یہِ چھِ أسۍ ویسے واریاہو پٔتمیو ؤریو پٮ۪ٹھ کران، مگر آز کوٚر اَسہِ، اَسہِ وَنیو أسۍ بَناوو بٔڑِس پیمانَس پٮ۪ٹھ، چوٗنٛکہِ موسمَن دیُت نہٕ اِجازت کینٛہہ، اَسہِ بَنوو یہِ لۄکُٹ مۄکُٹ فنٛکشن ییٚتہِ، یَتھ ناو Kashmir Institute of Naturopathy Yoga Science Centre کِس ہالَس منٛز، یوگا ہالَس منٛز۔ کیٛاہ چھُ یوگا؟ یہِ کیٛازِ چھِ أسۍ وَنان یہِ ہسا چھُ ضروٗری؟ تُہۍ چھِو وٕچھان، یُس کورونا گوٚو، کورونا منٛز ٲسۍ نہٕ ہمسایَس ہمسایہِ سُنٛد گژھان، ٲشناو اوس نہٕ ٲشناوَس نِش گژھان، ایٚگزرسایزٕ گٔے سارے بنٛد، مگر ییٚمۍ یوگاہن کٔر تَمہِ ساتہٕ تہِ پَنٕنۍ کٲم۔ خلق ٲسۍ کمرَس منٛز بیٚہوان، یوگا ٲسۍ کران، پَنُن پان ٲسۍ تھاوان ٹھیٖک۔ یَتھ منٛز چھِ فٲیدٕ۔ اگر کٲنٛسہِ ڈِپریشن آسہِ، تٔمِس چھِ أسۍ پراپر ڈِپریشنٕکۍ ایٚگزرسایز دِوان۔ یہِ چھِنہٕ ہنٛگہٕ تہٕ منٛگہٕ بیٚیہِ کانٛہہ یوگا کرِ، تَمہِ سۭتۍ گژھٮ۪س پرابلمٕے۔ تٔمِس چھِ سٲنِس سینٹرس منٛز یُن، أسۍ ہیٚچھناوون۔ اگر کٲنٛسہِ کمرس آسہِ دود، ڈِپریشن آسٮ۪س، گردن آسٮ۪س دود، کوٚٹھِس آسٮ۪س دود، ییٚتہِ چھِ مےٚ پراپر لیڈیٖز ایٚکسپٲرٹ یوگا تھٲومٕتۍ، میل ایٚکسپٲرٹ یوگا تھٲومٕتۍ، یِم یِمن پراپر ٹریننگ چھِ دِوان، پراپر چیٖز چھِکھ وَنان گرن منٛز کِتھ کٔنۍ کٔرِو تُہۍ، تہٕ تِم چھِ تِتھَے کٔنۍ کران۔ انشاءاللہ واریاہ انسان چھِ صحت یاب گژھان۔ وۄنۍ چھُ میون مقصد یِہوٚے، تۄہہِ وَنو بہٕ اکھ شیٚچھ ییٚتنَس۔ ڈائریکٹر آیوشن کٔڑۍ 300 پوسٹ یوگا انسٹرکٹر، مگر بدقسمتی سان کشمیرس منٛز ٲسۍ أسۍ کٔژ تام لڑکے یِمو تتھ منٛز ایپلاے کوٚر، باقٕے ٲس نہٕ کٲنٛسہِ اتھ معاملس منٛز ٹریننگ کٔرمٕژ۔ شُکریہ تُہُنٛد۔ آز چھُ 21 جوٗن، یُس سٲرسٕے ورلڈس منٛز یوگا ڈے چھُ یِوان مناونہٕ۔ ییٚمِکۍ فوٲیِد کیٛاہ چھِ؟ تۄہہِ چھو پتہ، یُس لاسٹ ٹایم ییٚتہِ کورونا گوٚو، تتھ منٛز ہیٚکۍ نہٕ خلق نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ اَسہِ کوٚر کوٗشِش، یِم تہِ یوگا ؤرکر چھِ، یِمو کٔر کوٗشِش گرٕ گرٕ گژھنٕچ، گرن منٛزٕے یِمن یوگا ہیٚچھناونٕچ کوٗشِش، یِتھ کِنۍ تِمو پنُن صحت ٹھیٖک تھوٚو۔ تۄہہِ چھو پتہ، کشمیٖرس منٛز ونو بہٕ، ییٚتہِ چھِ کالہٕ پگاہ روٗد، شیٖن۔ اگر وۄنۍ کانٛہہ نارمل اِنسان نٮ۪بر تہِ نیرِ، تٔمِس سمکھن وَتہِ ہوٗنۍ، گژھٮ۪کھ پرابلم۔ اس لیے چھِ تِمن أسۍ ہیٚچھناوان پراپر ییٚتہِ Kashmir Institute of Naturopathy Yoga Science Centre راباغ۔ اَتہِ چھِ ییٚتہِ اَسہِ یوگا انسٹرکٹر چھِ، میل چھِ، فیمیل چھِ، تِم چھِکھ أسۍ ہیٚچھناوان ییٚتہِ یوگا کِتھ کٔنۍ کٔرِو تُہۍ گرن منٛز بِہِتھ، پنُن صحت کِتھ کٔنۍ تھٲیِو ٹھیٖک۔ ییٚمیُک مقصد چھُ یی کہِ صحت کِتھ کٔنۍ روزِ أکِس اِنسانَس ٹھیٖک۔ کیٛاہ کیٛاہ فٲیدٕ چھِ یوگہٕکِس؟ اگر تۄہہِ سٲری، بہٕ چھُس وَنان کھۄرٕ پٮ۪ٹھ کَلَس تام، اِوٕن ہارٹ پرابلم آسہِ، تَمہِ خٲطرٕ چھِ یوگا دِوان۔ کَمرَس منٛز آسہِ کٲنٛسہِ، کَمرَس تکلیٖف آسہِ کٲنٛسہِ، تَمہِ خٲطرٕ چھِ یوگا دِوان۔ کۄٹھٮ۪ن آسہِ تکلیٖف، تَمہِ خٲطرٕ چھِ یوگا دِوان۔ کانٛہہ تہِ تکلیٖف، سٔروِکلَس، گردنہِ منٛز آسہِ کٲنٛسہِ تکلیٖف، تَمہِ خٲطرٕ چھِ أسۍ پراپر یوگا دِوان، ییٚمہِ سۭتۍ تُہۍ چھِو وٕچھان میٲنِس اِنسچوٗٹَس منٛز چھُ واریاہ آسان رش۔ تِمن چھُ یِہوے، تِمن چھِ أسۍ یوگا ییٚتہِ کرناوان وِد Naturopathy method. یہِ چھِ حظ ڈیلی آسان کَرُن کِنہٕ مطلب نہ، صُبحَس چھِ لگ بگ یہِ ڈیلی آسان کَرُن۔ یوٗتاہ اِنسان ڈیلی یہِ کَرِ، اگر 10 مِنَٹ دی، اَمہِ سۭتۍ روزِ أمِس صحت بالکل ٹھیٖک۔ سر، لاسٹ میں ایک ہی میسج رہے گی۔ آپ کو پتہ ہی ہے، زیادہ تر یوتھ ڈرگ کی طرف کھینچ رہا ہے۔ What is the message of whole youth of in J&K? بہٕ چھُس وَنان ییٚتہِ کِس یوٗتھَس ایسپیشلی، تُہۍ یِیِو، تُہۍ کٔرِو یوگا، بیٚیہِ کٔرِو پراپر ٹریننگ اَمہِ خٲطرٕ۔ پگاہ ہیٚکیو روزگار تہِ مِلِتھ۔ تۄہہِ چھو پتہ، ڈائریکٹر آیوٗشن لٲگۍ 300 نفر اوترٕ۔ ییٚتہِ اوس نہٕ سٲنِس کشمیٖرَس منٛز کٕہٕنۍ یوگا ٹرینر۔ تِمن پیٚیہِ پتہٕ تِمن ٹریننگ کرناوٕنۍ، پتہٕ لٔگِکھ یوگا انسٹرکٹر۔ اس لیے چھُس بہٕ بیٚیہِ تہِ تۄہہِ رِکویسٹ کران، تُہۍ یِیِو یور۔ اَسہِ چھِ ییٚتہِ پراپر یونیورسٹی سۭتۍ ٹاے اپ کوٚرمُت۔ أسۍ ہیٚچھناوو، اکھ ہیٚچھناوو یوگا، پلس کرناوو training. Thank you, sir.